ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق ہوٲیی جہازُک یہِ ٲخری حصہٕ کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ پیش۔ چھُ اُمید کہِ تُہۍ تھٲیِو توجہ۔ بہٕ پَرٕ سبق۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ مند۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ سفر کرن وٲلِس چھُ آرام میلان۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ وۄنۍ چھِ پایلاٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ ہوٲیی جہاز چھِنہٕ صرف اِنسانن اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھِ مال تہِ اورٕ یورٕ ساران۔ یہِ اوس سبق۔ یعنی أسۍ چھِ وٕچھان، اِنسان گوٚو تَتھ کامہِ منٛز کامیاب، یۄس أمِس دِلس منٛز تمنا اوس کہِ بہٕ گوٚژھُس ہٮ۪کُن جاناوارن ہٕنٛدۍ پٲٹھۍ ہوہَس منٛز وُڈِتھ۔ بہٕ گوٚژھُس اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ہٮ۪کُن ہوٲیی وٲتِتھ۔ تہٕ یُس مےٚ زیوٗٹھ تہٕ کرٛیوٗٹھ سفر چھُ، سُہ گوٚژھ آرام سان ہٮ۪کُن طے گٔژھِتھ۔ اَمہِ غرضہٕ خٲطرٕ گوٚو کامیاب، ییٚلہِ أمۍ جہاز بنوو تہٕ وۄنۍ چھُ اِنسانَس چھُ واریاہ فٲیدٕ أمِس جہازٕ سۭتۍ۔ گۄڈٕنیُک گوٚو یہِ کہِ یُس سُہ سفر زیوٗٹھ اوس، گٲنٛٹَن ہُنٛد سفر، بَڑٕ آرام سان، آسٲیشہِ سان، رٮ۪تَن ہُنٛد سفر دۄہَن منٛز، دۄہَن ہُنٛد سفر چھُ گژھان گٲنٛٹَن منٛز تہٕ گٲنٛٹَن ہُنٛد مِنٹَن منٛز۔ دوٚیِم کَتھ گٔے یہِ کہِ جنگ کرنہٕ خٲطرٕ بنٲے یِم جنگی جہاز، یعنی یہِ چھُ جنگ کران، یُس سٮ۪ٹھاہ، اگرچہِ کٲنٛسہِ اِنسانَس باسان، یہِ اِنسان باسان فٲیدٕ مند چھُ، مگر أمۍ تہِ تُج تبٲہی۔ یِم جنگی، یعنی اَتہِ گوٚو خۄد غرضی خٲطرٕ۔ أکِس مُلکَس چھُنہٕ بیٚیِس مُلکہٕ سُنٛد ویان کینٛہہ تہِ، أکِس حُکُمرانَس چھُنہٕ بیٚیِس حُکُمران سُنٛد ویان کینٛہہ تہِ۔ چھُ جنگ کران، اِنسٲنی زُو چھُ ضایع گژھان، باقٕے زُو زٲژَن چھُ دَدار واتان، قُدرتی نِظامَس چھُ اَلہٕ اَلہٕ گژھان تہٕ ڈٔنٛڈ ڈَلان۔ اَمہِ علاوٕ چھُ سامان اورٕ یورٕ سارنَس منٛز تہِ جہاز مدد کران، یعنی جہازٕکۍ چھِ واریاہ کامہِ۔ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ تُہۍ تہِ کٔرِو کوٗشِش گرِ پرنَس سۭتۍ سۭتۍ لیکھنٕچ تہِ۔ محنت کٔرِو، اِنسان کوٗشِش کران چھُ، اِنسان چھُ دُنیاہُک آرام تہِ ہٮ۪کان حٲصِل کٔرِتھ تہٕ ٲخرتُک زندگی تہِ ہٮ۪کان چھُ ٹھیٖک بنٲوِتھ۔ والسلام۔